ابراہیم رضی اللہ تعالیٰ عنہما، یِم تُلِن کیٛاہ؟ درٛاو کوکُن یہِ؟ کوفس کُن۔ یہِ ییٚلہِ کوفس منٛز ووت، أمۍ وُچھ کوفہٕ کٮ۪ن لوٗکن ہُنٛد واریاہ استقبال۔ کیٛاہ وُچھُن؟ استقبال۔ أمۍ وُچھ واہلانہ استقبال یِمن کوفہٕ کٮ۪ن لوٗکن ہُنٛد۔ یِمو ییٚلہِ بوٗز یہِ چھُ امام حسینن سوٗزمُت رضی اللہ تعالیٰ عنہ، یِمو کوٚر أمِس ویلکم، یِمو کوٚر أمِس لبیک۔ کالہٕ آے أمِس نِش، ترٛٲو ساسو، کٔر ایٹ اے ٹایم بیعت۔ کٔژو؟ ییٚلہِ 30,000 لُکھ آے، صُبحس بڑے اَمِچ تعداد، یِم گٔے 40,000 تام۔ فرماوان، یُتھُے أمِس خوشی میلے، یُتھُے أمِس اطمینان میلیو، یُتھُے أمِس ویلکم میلیو، ریسپونڈ میلیو، أمۍ تُل قلم تہٕ کاغذ، خط لیوٚکھُن کٔمِس؟ پننِس امامس۔ دوٚپنس، حسین، یہِ أسۍ عراقس متعلق سونٛچان ٲسۍ، یہِ أسۍ کوفس متعلق سونٛچان ٲسۍ، تہِ چھُنہٕ ییٚتہِ کینٛہہ، بلکہِ ییٚتہِ چھِ حالات سازگار، ییٚتہِ چھُ پُرامن ماحول۔ ییٚتہِ اگر کالہٕ پٮ۪ٹھ وُنیُک تام مےٚ سۭتۍ 40 لُکو کٔر مےٚ سۭتۍ بیعت چٲنِس ناوس پٮ۪ٹھ۔ اے حسین، یِم چھِ ژےٚ انتظار کران، یِم چھِ ژےٚ استقبال کران، ژٕ اَن جل جل تشریف۔ حسینن روٚٹ یہِ خط، أمِس نِش ووت یہِ خط، فرماوان، أمۍ کوٚر سفر کرُن کیٛاہ؟ شروع کوٚرُن کوفس منٛز سفر کرُن۔ فرماوان، اَمہِ ساتن اوس نعمان بن بشیر رضی اللہ تعالیٰ عنہ کوفُک گورنر۔ فرماوان، یزیدس وٲژ خبر، مسلم بن عقیل سٕنٛدِس دستِ مبارکس پٮ۪ٹھ آے حسین سٕنٛدِس ناوس پٮ۪ٹھ بیعت کرنہٕ۔ 40,000 لوٗکو کوٚر امام حسین سٕنٛدِس ناوس پٮ۪ٹھ کیٛاہ؟ یزیدن یہِ بوٗز، أمِس گوٚو نہٕ یہِ برداشت۔ أمۍ سوٗزۍ قٲصد نعمان بن بشیرس، دوٚپنس، یِمو ژےٚ بیعت کٔرنَے مسلم بن عقیلن امام حسین سٕنٛدِس ناوس پٮ۪ٹھ، یکدم ژھٕنہِ یہِ بیعت کیٛاہ؟ یِمن کر ظلم، تشدد، باقی چیٖز کرُکھ، مگر یہِ گژھِ نہٕ قٲبلِ قبوٗل۔ مگر نعمان بن بشیر اوس، یہِ اوس اہلِ بیتِ اطہارن سۭتۍ کیٛاہ کران؟ أمۍ دوٚپنس، بہٕ ہٮ۪کہٕ نہٕ یہِ کٔرِتھ۔ امہِ پتہٕ یِم ٲسۍ پیاران رات کیُتھ امام حسینس۔ کم؟ کوفٕکۍ لُکھ ٲسۍ پیاران رات کیُتھ امام حسینس، کیازِ یِمن ٲس پتہ سُہ اژِ ییٚمہِ دروازٕ۔ یزیدن سوٗز ابن زیاد۔ کیٛاہ سوٗزُن؟ ابن زیاد۔ یہِ سوٗزُن قٲصد بٔنِتھ نوٚو گورنر، دوٚپنس، نعمان بن بشیر ژھُنُن معزوٗل کٔرِتھ، تٕہنٛزِ کُرسی پٮ۪ٹھ بیٚہہ پانے، میون حُکم نامہٕ ہاو تِمن، یِمو امام مسلمس سۭتۍ حسین سٕنٛدِس ناوس پٮ۪ٹھ بیعت کٔرٕے، تِم ژھُنُکھ سٲری کیٛاہ؟ تِمن دِ دھمکی، تِم کھوژناو، تِمن کر ڈر پٲدٕ۔ یزید سُنٛد، ابن زیاد سُنٛد۔ ابن زیادن کوٚر تی، ہُم ٲسۍ راتھ کیُتھ پیاران، یِمن باسیو ظٲہرا آو کُس؟ امام حسینے۔ ییٚلہِ اورٕ آو، یہِ گوٚو ڈائریکٹ دارالعمارتس پٮ۪ٹھ کھڑا، پنُن حجٲزی لباس ژھُنُن کٔڑِتھ، دوٚپنکھ، بہٕ آس یزید سٕنٛدِ طرفہٕ نوٚو گورنر مقرر کرنہٕ۔ کمن ووٚنُن؟ کوفہٕ کٮ۪ن۔ امام حسینس چھُ خط ووتمُت، سُہ چھُ سفرس درٛامُت۔ امام حسین چھُ پکان۔ امام حسین سُنٛد پیغام، مسلم بن عقیل سُنٛد پیغام ییٚلہِ روٚٹُن، پکان پکان وٲتۍ، فرماوان، اتہِ آو کوفس منٛز دہشتُک کیٛاہ ماحول پٲدٕ کرنہٕ۔ ابن زیادن کوٚر اعلان، دوٚپُن، ییٚمۍ ییٚمۍ امام حسین سٕنٛدِس ناوس پٮ۪ٹھ بیعت کٔر، اس کا گھر میں جلا کر راکھ کر دوں گا۔ تِم تھاوکھ نہٕ بہٕ زِندٕ کینٛہہ۔ یتھ اندر تِم کینٛہہ کٔرۍ قتل تہِ، ہُمن کیٛاہ ژاو؟ یِمن ژاو دہشت۔ بیٚیہِ دوٚپنکھ، یُس تہِ مسلم بن عقیلس کوفس منٛز جاے دی، سُہ تہِ روزِ نہٕ۔ وۄنۍ کیٛاہ کرِ مسلم بن عقیل؟ أمۍ ییٚلہِ کالہٕ وُچھ، ییٚمِس کالہٕ ٲسۍ استقبال کران، تِموٕے کٔرۍ وۄنۍ دروازے بنٛد۔ یتھٕے دروازس پٮ۪ٹھ گژھان، مےٚ دیٖتو راتس جاے۔ یتھٕے دروازس پٮ۪ٹھ گژھان، مےٚ دیٖتو کھٮ۪نہٕ خٲطرٕ کینٛہہ۔ اتہِ چھُنہٕ کٕہٕنۍ دِوان۔ اللہ اللہ، أمۍ تُلۍ پنٕنۍ زٕ بچہٕ، یِم کٔرِن مختار ثقفیس حوالہٕ۔ دوٚپنس، ہے، خبر بہٕ روزا نہ روزا، میٲنۍ زُم گۄلاب واتنٲیزکھ در مدینہ منورہ۔ فرماوان یِم درٛاے، یِم چھِ پکان تہٕ اتہِ آو امام مسلم بن عقیل ژھانڈنہِ۔ یہِ چھُ ہر کٲنٛسہِ دروازس پٮ۪ٹھ گژھان، مگر اتہِ چھُنہٕ کانٛہہ دروازہ کھولان۔ اتہِ چھِ بُڈٕ موجا اکھ أکِس جایہِ بِہِتھ۔ فرماوان، أمۍ چھُ دروازٕ یَلَے ترٛوومُت۔ مسلم بن عقیلس پیٚیہِ نظر، مگر أمِس ماجہِ اوس نہٕ چشمن گاش کینٛہہ، ناو اوسُس طُعا۔ یُتھُے دروازس پٮ۪ٹھ وٲژ، امام مسلم ژاو اندر، دروازس دستک۔ دوٚپنکھ، کم چھُو؟ دوٚپنس، بہٕ حض چھُس امام مسلم بن عقیل۔ أمۍ ماجہِ ییٚلہِ مسلم بن عقیل سُنٛد ناو بوٗز، یہِ گٔیہِ کھڑا۔ أمۍ کوٚر استقبال، دوٚپنس، تُہۍ چھِو اہلِ بیتِ اطہار؟ آ، آ۔ دوٚپنس، ؤلِو أژِو، أنِو تشریف، اندر أژِو۔ امام مسلم بن عقیلس کٔر أمۍ راتس واریاہ خدمت، خٲطِردٲری کٔرنس، کھٮ۪ن دیُتُن، چٮ۪ن دیُتُن۔ فرماوان، أمِس آو پنُن اولاد، مگر یہِ اوس یزیدس سۭتۍ رٔلِتھ۔ أمۍ ماجہِ دوٚپنس، از چھُ سون گرٕ نوٚو مہمان آمُت۔ دوٚپنس، موجی کُس؟ دوٚپنس، مسلم بن عقیل۔ ییٚلہِ أمۍ یزیدی، أمۍ لشکر، أمۍ غدارن یہِ ناو بوٗز، أمۍ دوٚپ، چھُنا صلاح بہٕ سوزٕ شیٚچھ کٔمِس؟ یزیدس، تہٕ بہٕ نِمہٕ انعام۔ فرماوان، یُتھُے یزیدس شیٚچھ آیہِ سوزنہٕ، 30,000 فوج آو۔ کوتاہ؟ 30,000 فوج اوٚن ابن زیادن۔ أمۍ کوٚر گیراو اتھ مکانس، أنٛدرٕ آو نٮ۪بر کڑنہٕ امام مسلم بن عقیل۔ أمِس آیہِ تیٖر لگاونہٕ، تلوارِ ہٕنٛدۍ دب لگاونہٕ۔ پتھر پیوٚو امام مسلم بن عقیل۔ دوٚپنکھ، ہو، تۄہہِ ہے بہٕ اوٚنوس بُلٲیِتھ، تۄہہِ ہے کالہٕ مےٚ سۭتۍ کٔروٕ بیعت، وٕنکٮ۪ن کیٛاہ گوٚوٕ، کیٛاہ رووٕ؟ بہٕ کیٛاہ دِمہٕ جواب پننِس امام حسینس رضی اللہ عنہس؟ أمِس کٔرٕکھ گریبانس تھپھ، یہِ کھولُکھ دارالامارتس پٮ۪ٹھ۔ امہِ پتہٕ آو أمِس وننہٕ، ون ٲخری خٲہِش ما چھے کینٛہہ اے مسلم؟ یہِ ووٚتھُکھ واپس، دوٚپنس، میانہِ ترٛےٚ کتھٕ بوٗزِو، ٲخری وصیتا بوٗزِو میٲنۍ۔ دوٚپُس، ون اے امام مسلم، کیٛاہ چھُے ونُن؟ دوٚپنکھ، اکھ دار بہٕ فلٲنِس قرض۔ کتہِ؟ کوفس منٛز، عراقس منٛز۔ یہِ میٲنۍ زِرا کٕنزیو، یہِ یتھ پونٛسہٕ یِن تہِ دیٖزیو تٔمِس قرض دارس، ییٚمِس بہٕ کیٛاہ دار۔ گۄڈنِچ وصیت کٔرنکھ یِہے۔ دوٚیِم دوٚپنکھ، مےٚ چھُ ییٚتہِ زٕ غۄلام، محمد تہٕ ابراہیم، تِم چھِ معصوم، تِمن چھنہٕ عراقٕچ پتہ، تِمن چھو نہٕ وطن ہٕنٛز پتہ، تِمن چھو نہٕ کوچن ہٕنٛز پتہ، تِمن چھو نہٕ کُنہِ چیٖزٕچ خبر، تِم سوٗزیوکھ امام واپس پننہِ مدینہ منورس کُن۔ دپان دوٚیِم نصیحت کٔرنکھ یہِ۔ ترٛیٚیِم وصیت دوٚپنکھ، مےٚ چھُ پنُن خط تُلمُت، یہِ چھُ مےٚ دیُتمُت پننِس بٲیِس امام حسینس۔ تٔمِس دوٚپ مےٚ، ییٚتہِ چھِ حالات ٹھیٖک، ژٕ اَن تشریٖف۔ سُہ آسہِ درٛامُت پنُن مظلوٗم قٲفلہٕ ہٮ۪تھ، تٔمِس لیکھزیو واپس خط، وۄنۍ نہٕ عراق یُن کینٛہہ۔ عراق کیو لوٗکو کٔر وۄنۍ غدٲری، عراق کیو لوٗکو کٔر بے وفٲیی۔ اے حسین، یور أنۍزِ نہٕ تشریٖف۔ مگر ترٛیٚیو کتھو منٛز آیہِ نہٕ کٕہٕنۍ کتھ ماننہٕ۔ اللہ اکبر۔ تہٕ امام مسلم بن عقیل آو بدرجۂ شہادتس واتناونہٕ۔ قالوا إنا لله وإنا إليه راجعون۔ دپان وتہِ ییٚلہِ سمکھیو امام حسینس قٲصد، یہِ اوس نزدیٖک عراق ووتمُت، أمِس آو وننہٕ، حسین، وۄنۍ مہٕ پکھ برونٛٹھ، کیازِ امام مسلم آو بدرجۂ شہادتس واتناونہٕ۔ امام حسینن یہِ کتھ بوٗز، یہِ بیوٗٹھ پتھر، أمِس آو امام مسلم بن عقیل سٕنٛز لختِ جگر، سۄ کوٗر ییٚمۍ امامن کوٗر حوالہٕ ٲس کٔرمٕژ حسینس، یہِ آیہِ پننِس امام حسینس۔ دوٚپنس، بابا، ژٕ کیازِ ودان، نوٚش کیازِ چھُکھ تراوان؟ أمۍ رٔٹ سکینہ پننِس سیٖنس سۭتۍ۔ دوٚپنس، گوٚبرا، اگر کُنہِ ساتن مٲلۍ سٕنٛز یاد آیی، مےٚ ٲسۍ زِ آلو کران۔ اگر ماجہِ ہٕنٛز یاد آیی، شہرا بانوس ٲسۍ زِ آلو کران۔ اگر کُنہِ ساتن باین ہٕنٛز یاد آیی، میٲنِس علی اصغرس تہٕ علی اکبرس کُن ٲسۍ زِ وٕچھان۔ یہِ ؤژھٕس واپس، دوٚپنس، بابا، کیٛاہ میٲنِس مٲلۍ سُنٛد سایہِ آوا میانہِ کلہٕ پٮ۪ٹھ تھوٚد تُلنہٕ؟ اتہِ پٮ۪ٹھ لوگ امام حسینن صبر کرُن۔ اتہِ پٮ۪ٹھ لوگ امام حسینن وۄنۍ صبرٕکۍ جامہٕ۔ وۄنۍ پھیریو واپس، دوٚپنکھ، نہیں، اب پیچھے مڑنے کی کوئی ضرورت نہیں ہے، ہم منزل کی اور پہنچ گئے ہیں۔ اللہ، اتہِ آو بُتھِ حر بن ابن زیاد، اتہِ آو بُتھِ، اللہ اکبر، ابن زیاد سُنٛد لشکر، یِمو کوٚر گھیراو امام حسینس رضی اللہ تعالیٰ عنہس۔ وتہِ کوٚر، ہُتہِ کوٚر یزیدن ابن زیادن اعلان، دوٚپُن، یُس میٲنِس مسلم بن عقیل سٕنٛدۍ دۄن بچن دی أنِتھ، سُہ کرن بہٕ مالا مال، سُہ کرن بہٕ مالا مال، تٔمِس دِمہٕ بہٕ انعام، تٔمِس دِمہٕ بہٕ واریاہ زیادٕ رقم۔ وۄنۍ چھِ سٲری ژھانڈان امام مسلم بن عقیل سٕنٛدِس کیٛاہ؟ نعمان بن بشیرس نِش آیہِ واتناونہٕ امام مسلم بن عقیل سٕنٛدۍ زٕ غلام۔ أمۍ ووٚن پننِس بچس، دوٚپنس، ہے گوٚبرا، نم بچہٕ ترٲوزٮ۪کھ، صُبحٲے چھُ قٲفلہٕ أکِس نیرُن، یِم ترٲوزٮ۪کھ تٔتھۍ قٲفلس سۭتۍ، یِم واتن کوٚت؟ مدیٖنہ پاک۔ کیٛازِ سُہ چھُے راتھ کیُتھ نیرِ سُہ قٲفلہٕ۔ أمۍ تُلۍ یِم بچہٕ زٕ، امام مسلم بن عقیل سٕنٛدۍ زٕ غلام تُلۍ أمۍ۔ دوٗرِ ووٚننکھ، ہو کیٛاہ چھُ ہُہ قٲفلہٕ، أتھۍ سۭتۍ رٔلِو تُہۍ، یہِ واتنٲیِو تُہۍ کوٚت؟ مدیٖنہ پاک۔ دپان یُتھُے أمۍ یِمن یہِ ووٚن، ہو کیٛاہ چھُ قٲفلہٕ، پانہٕ ووٚتھ تہٕ درٛاو۔ منٛزٕ گوٚو کالا، اتہِ ؤژھ گرد، یِمن آو نہٕ یہِ قٲفلے اتھِ۔ یِمن دۄن بچن آو نہٕ یہِ قٲفلے اتھِ۔ فرماوان، یِم چھِ راتس نژان کوفہٕ کٮ۪ن بازارن، ننہٕ وٲری، بۄچھِ ۂتۍ، کٕہٕنۍ غذا نہٕ۔ یِمن چھِ ژھانڈان، یِم چھِ یِمن کوفہٕ کٮ۪ن بازارن منٛز راتھ کیُتھ نژان۔ یِمن باسیو، اسہِ کوٚڑ واریاہ سفر، اسہِ کوٚڑ واریاہ طویل سفر، أسۍ وٲتۍ کوٚت؟ مدینہ منورس۔ دپان، یِم ییٚلہِ صُبحس گاشس ؤتھۍ، نظر ترٲو، یِمو لوٚب پنُن پان أتھۍ عراق چہِ سرزمین پٮ۪ٹھ۔ یہِ لۄکُٹ بوے، یہِ آو بٔڑِس بٲیِس، دوٚپنَس، بایا، سون مول آو شہادتس واتناونہٕ، اَسہِ کُس واتنایہِ مدینہ منورہ؟ یِم چھِ أکِس کۄلہِ پٮ۪ٹھ بِہِتھ اَتٮ۪تھ آرامس، نِندٕر پیٚمٕژ۔ اورٕ آیہِ اکھ خاتوٗن، أمۍ بوٚر آب پننہِ مشکہِ، أمِس گٔے آبس منٛز نظر دۄن بچن ہٕنٛز۔ أمۍ ترٛٲو ہیوٚر کُن نظر، اَتہِ وٕچھِن زٕ بچہِ پانہٕ ؤنۍ نالہٕ موٚت کٔرِتھ شۄنٛگِتھ۔ یہِ گٔے یِمن بچن، دوٚپنکھ، تُہۍ کم؟ دوٚپُس، أسۍ حض چھِ مسلم بن عقیل سٕنٛدۍ زٕ غلام۔ أسۍ حض آیہِ مدیٖنہٕ پٮ۪ٹھ یور، أسۍ حض أنِکھ بُلٲوِتھ، اَسہِ حض آو مول شہیٖد کرنہٕ، اَسہِ نہ حض چھُنہٕ ییٚتہِ کٕہٕنۍ جاے دِوان، اَسہِ نہ حض چھُنہٕ ییٚتہِ کٕہٕنۍ کھٮ۪ن دِوان، چٮ۪ن دِوان۔ دَپان، أمِس ووٚتھ چشمہٕ اوش، أمۍ تُلۍ مسلم بن عقیل سٕنٛدۍ یِم غلام، یِمن کوٚرُن نالہٕ موٚت، بوسہٕ کوٚرُن تہٕ نِیِن پنٕنۍ گرٕ۔ اللہ اللہ، یُتھُے گرٕ واتنٲیِن، یِمن کٔرٕن ماے محبت، دوٚپنکھ، یُتھ نہٕ مےٚ ناراض گٔژھِو، بہٕ چھُسو مسلم بن عقیل سٕنٛدٮ۪ن دۄن غلامن سۭتۍ محبت کران، اہلِ بیت اطہارن سۭتۍ محبت کران۔ اے میانیو جوانو، میانیو عزیزو، کربلوک یہِ منظر، کربلوک یہِ داستان، کربلوک یہِ واقعہ، خدا کی قسم، دل دہلا دیتا ہے۔ مگر یہِ سٲرٕے کٲم کٔر یِمو دین کہِ بقا خٲطرٕ، اسلام کہِ بقا خٲطرٕ، اسلام چہِ سربلندی خٲطرٕ۔ لیکن ہم نے کبھی اسلام کی خاطر کوئی کام کیا ہی نہیں ہے۔ توے ونان محمد پہ سب کچھ لٹانے چلے ہیں، حسین آج سر کو کٹانے چلے ہیں۔ جو بچپن میں نانا سے وعدہ کیا تھا، اسے کربلا میں نبھانے چلے ہیں۔ ملے گا نہ تاریخ میں ایسا غازی، لگا دے جو اولاد کی جاں کی بازی۔ ملے گا نہ تاریخ میں ایسا غازی، لگا دے جو اولاد کی جاں کی بازی۔ دکھائے کوئی ان کے جیسا نمازی، جو سجدے میں گردن کٹانے چلے ہیں، جو سجدے میں گردن کٹانے چلے ہیں، محمد پہ سب کچھ لٹانے چلے ہیں، حسین آج سر کو کٹانے چلے ہیں۔ امام مسلم بن عقیل سٕنٛز گۄلاب چھِ یہِ خاتوٗن تُلان، واتناوان یِمن گرٕ۔ گرِ چھِ یِمن واریاہ ریسپیکٹ کران، یِمن خٲطِردٲری کران، یِمن welcome کران۔ راتس چھِ یِم آرامس، یِمن باسیو ظٲہرا چھُ یہِ پننٮ۪نٕے محبیٖنن ہُنٛد یہِ گرٕ، مگر أمِس خاتوٗن یُس خاندار اوس، سُہ اوس یزیٖدس سۭتۍ رٔلِتھ۔ تٔمِس اوس راتھ گٔمٕژ ڈٲکھۍ مسلم بن عقیلن دۄن گۄلابن، یتھ اندر تٔمِس پنُن گُر تہِ اوس گوٚمُت زخمی تہٕ ہلاک۔ ییٚلہِ گرٕ تھٔکِتھ پھٕٹِتھ آو، یِم زٕ بچہِ چھِ وٕچھان خواب۔ لۄکُٹ بچہِ چھُ وٕچھان خواب۔ خوابس منٛز چھُ یہِ ڈراونا خواب وٕچھان۔ خواب چھُ یہِ وٕچھان، مول چھُ یِمن آلو کران۔ امام مسلم بن عقیل چھُ یِمن خوابس منٛز کیٛاہ کران؟ یہِ چھُ یِمن خوابس منٛز ونان، گوٚبرو، تُہۍ ہا تھٔکوٕ واریاہ، تۄہہِ ہا گٔیوٕ واریاہ خاک۔ ؤلِو، وۄنۍ دِیِو بٕڈبب تۄہہِ ترٛیش پانے۔ جناب محمد۔ یُتھُے لۄکُٹ ہُشار گوٚو خوابہٕ منٛز، یہِ چھُ ودان، یہِ چھُ ودان۔ بوٚڑ گوٚو أہنٛدِ ودنہٕ سۭتۍ کیٛاہ؟ أمۍ ووٚن لۄکٹِس بٲیِس، گوٚبرا، ژٕ کیٛازِ ودان میانہِ بایہِ؟ دوٚپنَس، مےٚ ہا وُچھ مول خوابس اندر۔ تٔمۍ دوٚپ، تُہۍ تھٔکِو واریاہ، وۄنۍ یِیِو تُہۍ واپس یوٗرۍ۔ أمۍ روٚٹ پنُن بوے نالہٕ مٔتۍ۔ أتھۍ اندر آو أمِس خاتوٗن ہُنٛد یہِ خاندار۔ أمۍ دوٚپ، میانہِ گرِ کِتھ پٲٹھۍ چھِ ودنٕچ بچن ہٕنٛز گژھان آواز؟ یہِ گوٚو کمرس منٛز، اتہِ وٕچھن زٕ گۄلاب پانہٕ ؤنۍ نالہٕ موٚت کٔرِتھ کیٛاہ ودان۔ دوٚپنکھ، تُہۍ کم؟ یِمن باسیو، ظٲہرا چھُ یہِ پننُے محب گرٕ، اسہِ کٔر یِمو راتس خدمتھا، یِمو کٔر اسہِ واریاہ زیادٕ۔ تہٕ أمۍ دوٚپُس، أسۍ حض چھِ مسلم بن عقیل سٕنٛدۍ زٕ گۄلاب۔ یُتھُے أمۍ یہِ بوٗز، أمِس کھٔژ کیٛاہ؟ شرارت۔ دوٚپُن، بہٕ چھُسکھ یِمے ژھانٛڈان، یِم چھِ میانے گرِ کیٛاہ آرام ترٛٲوِتھ۔ أمۍ کٔر یِمن دۄنوٕنی مستن تھپھ، کھکھرِ کٔڑِکھ۔ أمِس آیہِ یہِ خاندارِ، دوٚپنَس، یِمن سۭتۍ مہٕ کر زیادتی، یِم چھی نواسے رسول، یِم چھی نبی پاک علیہ السلام سٕنٛدۍ فرزند۔ یِمن مہٕ واتناو تکلیف۔ کُس بُتھ دِکھ قیامت کہِ دۄہ جناب محمد رسول اللہ صلی اللہ علیہ وسلم؟ بہرحال، یہِ چھُ یِمن پکناوان، یِم آیہِ بدرجے شہادتس واتناونہٕ۔ قالوا انا للہ و انا الیہ راجعون۔ دۄنوَے آیہِ شہید کرنہٕ۔ امِچ خبر تہِ وٲژ امام۔ اوٚتام وٲژ اکھ خبر، مول آو کیٛاہ کرنہٕ؟ وۄنۍ وٲژ بیٛاکھ خبر، مسلم بن عقیل سٕنٛدۍ زٕ گۄلاب آیہِ۔ امام حسینن ترٛوو چشمانہِ مبارکو کِنۍ اشکہِ مبارک۔ سکینہ آیہِ بیٚیہِ۔ کیٛاہ حض دٔلیٖل؟ میٲنۍ بٲے تہِ آیا شہید کرنہٕ۔ میٲنۍ بٲے تہِ آیا شہید کرنہٕ۔ امام حسین چشمانہِ مبارکو کِنۍ اوٚش بوسہٕ دیُتُن، دوٚپنَس، بیٹی، آج کے بعد تو میری بیٹی ہے۔ اور یہِ کربلُک منظر، امہِ پتہٕ ییٚلہِ امام حسین چھُ نیران، أمِس چھُ آسان کوفہ گژھُن، مگر اتٮ۪تھ چھُ یہِ پنُن وتھ بدلاوان، یہِ چھُ گژھان کربلہٕ کِس مٲدانس کُن۔ أمِس چھِ دپان یزید، کیازِ شمرِ لعینن ڈول یزید، کیازِ أمۍ تھایے شرط أمِس، دوٚپنس، مےٚ دِیِو تُہۍ یزیدس نِش گژھنہٕ، أسۍ کرو فیس ٹُو فیس یزیدس سۭتۍ کیٛاہ؟ کلام۔ أسۍ ونو تٔمِس، بہٕ وٕچھٕ پتہٕ سُہ کیٛاہ ونہِ۔ مگر شمرِ لعینن مون نہٕ یہِ۔ یزید گوٚو اتھ پٮ۪ٹھ آماد، مگر ڈول سُہ پتہٕ کٔمۍ؟ دوٚپنس، ہے، اگر سُہ یوٚت آوٕے، سُہ کری پتہٕ قبضہٕ، پتہٕ نیرِ نہٕ سُہ واپس کِہیٖنۍ۔ نہ، نہ، ژٕ رُکاوُن سُہ أتی۔ امہِ پتہٕ آو فوج اننہٕ، 40,000 فوج آو اننہٕ۔ امہِ پتہٕ کوٚرُکھ گٲراو۔ امہِ پتہٕ ووٚن امام حسینن، دوٚپُن، مےٚ ؤنۍ تو، یتھ جایہِ کیٛاہ چھِ ونان؟ یِم ؤتھِس واپس، حضرت، یِہوٚے گوٚو کربلا۔ یِہوٚے گوٚو۔ دوٚپنس، بس، یہیں پہ اپنے خیمے ڈال دو۔ 2 محرم الحرام چھُ واتان امام حسین کوٚت؟ کوفہ ٲس اندر۔ امہِ پتہٕ کم سختی چھِ أمِس یِوان کرنہٕ، کم مظالم چھِ أمِس یِوان ڈالنہٕ اور کُس ظلم چھُ یِوان امام حسینس پٮ۪ٹھ کرنہٕ تہٕ امام حسین کمہِ آیہِ چھُ اتھ ڈٹ کے مقابلہ کران، کم کرامات ہاے امام حسینن امہِ ساتن میدان کربلس اندر، کیا کیا کوٚر امام حسین رضی اللہ عنہ، وہ انشاءاللہ آپ کے سامنے میں رکھوں گا۔ لیکن نیکسٹ جمعہ آسہٕ نہٕ بہٕ کینٛہہ۔ 18مہِ چھُ میون امیر اعلیٰ حضرت العلام، حضرت علامہ و مولانا حضرت عبدالرشید داؤدی صاحب مدظلہ نورانی تُہنٛزِ یتھ جامع مسجد اندر یُس جمعہٕکۍ فرٲیض تمہِ دۄہ انجام أنۍ وا تشریف۔ اکھ گوٚو 11ہِم، امہِ دۄہ آسہٕ نہٕ بہٕ۔ بیٛاکھ گوٚو 18ہِم، تمہِ دۄہ آسن میٲنۍ رہبر من، کاروان اسلام، کاروان تحریک صوت الاولیاء، انشاءاللہ امِکۍ بانی آسن تُہنٛزِ جامع مسجد پاکس اندر۔ تمہِ دۄہ أنۍزیو جوگ در جوگ تشریف، بوٗزیو امام حسین سُنٛد واقعہ میٲنِس مرشد سٕنٛدِ زبٲنۍ انشاءاللہ۔ اللہ تعالیٰ کَرِوٕ نارس گُلزار، پروردگار ہاوِ رُت بہار۔ بیٚیہِ چھِ ییٚتہِ چندہ باپتھ سائل، لڑکی کا نکاح ہے، خصوصی اعلان، أمِس کٔرۍزیو بھرپوٗر تعاون، بھرپوٗر کٔرۍزیوس مدد انشاءاللہ۔ حسینی مجلس حنفیہ مسجد شریف پاندریٹھن مولانا نور الحسن صاحب مہمان ہے، دعوت عام آج شام کو ہے انشاءاللہ۔ انشاءاللہ اتہِ انن سٲری تشریف، اتہِ بوزن، اتہِ پاندریٹھنس اندر تہٕ انشاءاللہ المستعان۔ بیٚیہِ چھِ یتھ مسجد پاکس 1100 رۄپیہِ سوٗزمٕتۍ أکۍ باپتھ حاجت دعا کرنا۔ بیٚیہِ چھُ 18 جولائی اسہِ، یہِ مےٚ تۄہہِ وٕنۍ اعلان کوٚر، اور